ڈبل ٹوٹل ڈبل کپُر ٹھیٖک چھا میٖٹر چھُ یہِ ٹوٹل اکھ میٖٹر تہٕ نو آنچ تھٲیِو سا نظر أسۍ کِتھ کٔنۍ کَڑو اَتھ لینٛگٕتھ کۭژاہ چھُس ترٛاوُن ٹُوَنٹی سیٚوَن چھِ اَتھ لینٛگٕتھ ترٛاوُن گۄڈنٮ۪تھ ترٛاوو أسۍ اَتھ ٹُوَنٹی سیٚوَن لینٛگٕتھ گوٚو ٹھیٖک ٹُوَنٹی سیٚوَن اگر أسۍ لینٛگٕتھ ترٛاوو تَمہِ پَتہٕ چھَس یہِ کَپُر نیرِ بیٚیہِ ٹُوَنٹی سیٚوَن اِنچَس بیٚیہِ اَکھ اِنچ ایٚکٕسٹرٛا ٹھیٖک چھا اگر حظ یَتھ چھا یہِ بَناوُن کٕلیم پیٖسَس ترٛاوُن سۭتۍ اَتھ چھا کٕلیم اَتھ چھِ جِگرِ میانے وٕچھِو سا کیٛاہ باہ اِنچ اگر اَسہِ روٚٹ نا اَتھ یہِ کیٛاہ روٚٹ اَسہِ باہ اِنچ باہ اِنچ روٚٹ اَسہِ جِگرِ میانے بیگ ٹھیٖک چھا اَتھ کیٛازِ تُہۍ چھُو اَتھ چھِ کٕلیم پیٖسٕز جوڑ دِنۍ یہِ کیٛاہ کوٚر اَسہِ اَتھ سۭتۍ ٹھیٖک یُس یَتھ ییٚتہِ پٮ۪ٹھ یور تام چھُنا کَپُر یَتھ کیٛاہ چھِ اَسہِ کَرُن ہٲنٛز پیٖسٕز یعنی کہِ کٕلیم پیٖسٕز یَتھ جوڑ لَگان یَس تِم چھِ اَسہِ ترٛاونہِ شےٚ اِنچ ترٛٲوِتھ یِم چھِ لینٛگٕتھ گۄڈنٮ۪تھ چھِ وۄنۍ یہِ لینٛگٕتھ کوتاہ ٹُوَنٹی ٹوٗ مگر اَسہِ چھِنہ شےٚ اِنچ اَنٕنۍ یُس زَن بیک چھِ تِم ترٛاوو أسۍ یوٚکُن شےٚ اِنچ یہِ کوتاہ آو ٹُوَنٹی سیٚوَن چھِ ترٛاوُن اَکھ اِنچ تھاوُن آسان یَتھ ایٚکٕسٹرٛا ٹھیٖک چھا کوس وِزِ أسۍ کَٹ کَرو یِم کیٛاہ بَنے یورٕ کٕلیم پیٖسٕز یَتھ کیٛاہ بَنیو یَتھ اَتھ لینٛگٕتھ یہِ پٮ۪نَل پیٖس زٕ یورٕ کیٛاہ بَنے آر ٹھیٖک چھا تُہۍ ٲسۍ نظر أسۍ کِتھ کٔنۍ کَرو اَتھ کَٹ یِم کیٛاہ کَرِ اَسہِ کَٹ پٮ۪نَل پیٖسٕز زٕ ٹھیٖک یورٕ کیٛاہ نِمو أسۍ کَٹ فور تام ٹھیٖک چھا جِگر یِم بَنے اَتھ پٮ۪نَل پیٖسٕز زٕ یِم کیٛاہ بَنے اَتھ آر یِم کیٛاہ بَنے اَتھ یُس اَتھ یورٕ کَپرَن نیرِ یہِ کیٛاہ نیرِ اَتھ پاکٮ۪ٹ نیرَن پِک پیٖس نیرِ باقٕے یِم خرچہِ نیرَن اَتھ یِم اَتھ چھِ ٹھیٖک چھا شےٚ اِنچ ترٛٲیِتھ ٹُوَنٹی ایٹ ٹھیٖک چھا وۄنۍ چھِ اَسہِ اَتھ رَٹٕنۍ یِم ژور پیٖس گۄڈنٮ۪تھ ترٛاوو أسۍ یَتھ اَتھ باڈَر باڈَر چھُ اَسہِ ترٛاوُن یَتھ ٲٹھ ٲٹھ کوتاہ گوٚو شُراہ تہٕ باہ ٹُوَنٹی سِکِس ٹُوَنٹی سِکِس چھِ اَسہِ اَگر یہِ ٹُوَنٹی ایٹ اَنان وٕنۍکٮ۪ن اَتھ گژھِ اِنٹَرلاکَن منٛز بیٚیہِ گژھان اَتھ اَتھ چھِ زٕ اِنچ روزان ایٚکٕسٹرٛا مطلب تِم گژھان اِنٹَرلاکَن منٛز تہِ بیٚیہِ سِٹِچ چھا بیٚیہِ چھِ أمِس یہِ گۄڈنِچ اَنان کہِ سِٹِچ کَرٕنۍ اگر أسۍ یَتھ ترٛاوو یہِ ٲٹھ یَتھ ترٛاوو أسۍ یہِ جِگرَن زٕ اِنچ کَم ٹھیٖک چھا کیٛازِ ترٛاوو زٕ اِنچ کَم ہیٚرِ پوشَن چھِ آسان یہِ ٹایِٹ بۄن چھِ آسان باڈَر ٹھیٖک چھا یہِ کَرو أسۍ جویِن کَتھ سۭتۍ ٹھیٖک چھا یورٕ چھِ آسان ڈاوُن گژھان یَتھ یہِ چھُنہ لۄکٹِس یہِ بَچہِ ڈۄڈٕ اِنچ گژھو أسۍ ٹھیٖک چھا یہِ کیٛاہ کوٚر اَسہِ کَٹ یَتھ کٕلیم پیٖسٕز ٹھیٖک چھا نِیو اَسہِ یہِ کَٹ کٔرِتھ ٹھیٖک چھا یورٕ چھِ نِنۍ اَسہِ ژۄنوَے پیٖس کَٹ کٔرِتھ ٹھیٖک چھا یہِ چھُ اَتھ باقٕے وِنٹَر کٮ۪ن پھٮ۪رنَن آ یُس وِنٹَر پھٮ۪رَن چھُنہ تَتھ چھُ اَکہِ طریٖقہٕ گژھان کَٹِنٛگ مگر یہِ چھُ سَمبر یُس سَمبر کُرتی ٹایپ چھِ آز لَگاوان لوٗز اَتھ چھِ اَمہِ طریٖقہٕ کَٹِنٛگ ٹھیٖک چھا وۄنۍ چھِ یُس وِنٹَر چھُنہ سُہ چھُ آسان اَمِچ کھوٚل بیٚیہِ آسان تَتھ ڈِفرَنٛٹ کَٹِنٛگ یہِ چھُ کَپُر یہِ چھُ کاٹنٕچ کاٹنِنٛگ تہِ گژھِ اَمے آیہِ ٹھیٖک چھا اگر اَسہِ ہورٕ تھوٚو نا پٮ۪نَل اوٚتامَتھ کوتاہ تھوٚو اَسہِ ٹُوَنٹی سٮ۪وَن یَتَتھ تہِ چھِ ترٛاوُن کوتاہ ٹُوَنٹی سٮ۪وَن لاسٹَس آسان ترٛاوُن ٹھیٖک چھا کوس اَسہِ نیرِ نٮ۪بَر یہِ مارکُک مطلب گوٚو یہِ چھُ اَتھ فِرِ سایڈ ٹھیٖک چھا یِم کیٛاہ بَنے یَتھ اٮ۪کٕسٹرٛا کَپُرٕز یَتھ کیٛاہ کَڑو أسۍ نٔرۍ یُس اَتھ ییٚمہِ سایڈٕ درٛایہِ زٕ اِنچ تھاوو أسۍ گۄڈنٮ۪تھ اَتھ تُرپانہِ ہِنٛدۍ خٲطرٕ ٹھیٖک چھا تَمہِ پَتہٕ چھِ اَسہِ لینٛگٕتھ ترٛاوٕنۍ اَتھ پنٛداہ اِنچ ٹھیٖک چھا جِگر یَتھ ترٛاوو أسۍ یہِ ساڑ سَتھ
ٹھیک چھا مےٚ کیٛاہ میجرمینٹ کوٚر مےٚ سمجھو سارنٕے چلو بہٕ یہِ کَم